ٹاٹھیو بچو، السلام علیکم۔ بہٕ عبدالغنی لون چھُس BMS کرٛالپورِ پٮ۪ٹھ۔ أزیُک لیسن ہٮ۪تھ تۄہہِ برٛونٛٹھ کِنۍ حٲضِر۔ کلاس چھُ ایٹتھ، ٹاپِک چھُ گرٛامر، سب ٹاپِک چھُ باوُت کَتھ چھِ وَنان تہٕ باوُت بَناونَس کیٛاہ طریٖقہٕ چھِ۔ ٹاٹھیو بچو، اَمہِ برٛونٛہہ پوٚر اَسہِ ناوُت کَتھ چھِ وَنان، ناوٕتہِ قٕسم، خاص ناوُت، عام ناوُت وغیرہ وغیرہ۔ آز پَرو أسۍ باوُت کَتھ چھِ وَنان۔ باوُت گوٚو سُہ لفظ یُس کُنہِ ناوتٕکۍ یا اِشارٕ ناوتٕکۍ صفت بیان کرِ، کانٛہہ انہار بیان کرِ، کانٛہہ خٲصیت بیان کرِ، یعنی ناوتن ہٕنٛدۍ تہِ تہٕ اِشارٕ ناوتن ہٕنٛدۍ، تَتھ چھِ وَنان باوُت۔ ٹاٹھیو بچو، تۄہہِ آسہِ اُردوَس منٛز پوٚرمُت، اُردوَس منٛز چھِ اَتھ وَنان أسۍ صفت، اسمِ صفت۔ تہٕ انگریزیَس منٛز چھِس وَنان ایڈجیکٹِو۔ باوٕتِس چھِ واریاہ قٕسم۔ مثال، اگر أسۍ مثال دِمو باوٕتۍ تِمن لفظن ہٕنٛز، مثلاً، رُت، نیک، بد، سیوٚد، عٲقل، دانا وغیرہ وغیرہ۔ باوٕتِس چھِ واریاہ قٕسم۔ یِمو منٛز چھُ اکھ قٕسم، یَس أسۍ وَنان چھِ گرٛنٛزٕ باوُت۔ گرٛنٛزٕ باوُت چھُ چیٖزن یا نفرن ہٕنٛدۍ تعدادٕچ وَکھنے کران۔ یعنی سُہ لفظ یَتھ منٛز تعداد ظٲہِر گژھِ، چیٖزن ہٕنٛز یا اِنسانن ہٕنٛز یا کُنِچ تہِ، تَتھ چھِ أسۍ وَنان گرٛنٛزٕ باوُت۔ مثالہِ، ایٚگزرسایز چھِ یِتھ پٲٹھۍ۔ سٲنِس مکانَس چھِ 15 کُٹھۍ۔ دوٚیِم، محمد اکرم چھُ ییٚمہِ دفترُک ترٛیٚیِم افسر۔ نوٚو ویر چھُ درٛوٚگ۔ واریاہ شیٖن چھُ گوٚلمُت۔ میون بوے چھُ دوٚیمہِ جمٲژ پران۔ یِمن جملن منٛز چھِ 15، ترٛیٚیِم، درٛوٚگ، واریاہ، دوٚیمہِ۔ یِمن چھِ أسۍ وَنان گرٛنٛزٕ باوٕتۍ۔ کہِ بۄنہٕ کِنۍ چھِ کینٛہہ جملہٕ دِتھ، یِمن منٛز چھِ اَسہِ ژارٕنۍ گرٛنٛزٕ باوٕتۍ۔ باوٕتۍ نہٕ کینٛہہ، بلکہِ گرٛنٛزٕ باوٕتۍ۔ مثال، گۄڈٕنیُک چھُ، گۄڈٕنیُک جملہٕ، واریاہ لوٗکھ آے۔ دوٚیِم جملہٕ، تِمو تُل سٮ۪ٹھاہ بور۔ ترٛیٚیِم چھُ، زٕ پھۄکہٕ بال چھِ 10 رۄپیَن۔ ژوٗرِم، اَسہِ تہِ أنۍ کٔژ تام ژوٗنٛٹھۍ۔ پوٗنٛژِم، اکھ ہفتہٕ لگہِ تور واتنس۔ ییٚلہِ یِمو جملو منٛز أسۍ گرٛنٛزٕ باوٕتۍ ژارو، گۄڈٕنیُک جملہٕ بیٚیہِ پَرو، واریاہ لُکھ آے۔ اَتھ منٛز چھُ واریاہ، یہِ چھُ گرٛنٛزٕ باوُت۔ تِمو تُل سٮ۪ٹھاہ بور، سٮ۪ٹھاہ، یہِ سٮ۪ٹھاہ چھُ گرٛنٛزٕ باوُت۔ زٕ پھۄکہٕ بال چھِ 10 رۄپیَن، یعنی اَکھ چھُ زٕ، بیٚیہِ چھُ 10۔ یِم چھِ باوٕتۍ، یعنی گرٛنٛزٕ باوٕتۍ۔ اَسہِ تہِ أنۍ کٔژ تام ژوٗنٛٹھۍ، کٔژ تام، اَتھ منٛز چھُ کٔژ تام۔ اَکھ ہفتہٕ لَگہِ تور واتنَس، اَکھ ہفتہٕ۔ یِم چھِ گرٛنٛزٕ باوٕتۍ۔ وۄنۍ وٕچھو أسۍ یِم باوٕتۍ یِم چھِ، یِم کِتھ پٲٹھۍ چھِ بَنان۔ باوٕتۍ بَناونَس چھِ واریاہ طریٖقہٕ۔ اَکھ طریٖقہٕ چھُ، اگر أسۍ ناوٕتِس ہُراوو یی، یی ہُراوو، سُہ چھُ بَنان باوُت۔ مثلاً، سرکار، اَتھ ہُراوو یی، گوٚو سرکار تہٕ سرکٲرۍ یا سرکٲری۔ بیٛاکھ چھُ آسمان، آسمٲنی۔ یِتھَے پٲٹھۍ چھُ آب، ٲبی۔ دوٚیِم طریٖقہٕ چھُ، ناوٕتِس کَرو أسۍ جمع، منٛد۔ مثال، عقل، یہِ چھُ ناوُت۔ اَتھ ییٚلہِ کَرو أسۍ جمع منٛد، گوٚو عقل منٛد۔ یعنی عقل پُلس منٛد، عقل منٛد۔ یہِ عقل منٛد بَنیٛاو باوُت۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ دولت۔ ہُراوُس منٛد، گوٚو دولت منٛد۔ بیٛاکھ طریٖقہٕ چھُ، ترٛیٚیِم طریٖقہٕ، ناوٕتِس رلاوو ہوٚت۔ مثال، ناوُت پُلس ہوٚت۔ یِتھ پٲٹھۍ أسۍ کرو ترٛیش، یہِ چھُ ناوُت، اَتھ کرو جمع ہوٚت، گوٚو ترٛیش ہوٚت۔ ترٛیش ہوٚت بنیٛاو باوُت۔ یِتھے پٲٹھۍ چھُ بۄچھِ جمع ہوٚت، بۄچھِ ہوٚت۔ یعنی بۄچھِ سۭتۍ رلاوو ہوٚت، گوٚو بۄچھِ ہوٚت۔ بیٛاکھ طریٖقہٕ چھُ ناوٕتِس ہُراوو گار۔ یِتھ پٲٹھۍ گۄناہ جمع کروس گار، گوٚو گۄناہ گار۔ یِتھے پٲٹھۍ چھُ مدد، یہِ چھُ ناوُت، جمع کروس گار، گوٚو مددگار۔ بیٛاکھ چھُ، اگر أسۍ ییٖن لاگو، ناوٕتِس کرو جمع ییٖن۔ مثالے، شوق پُلس ییٖن گوٚو شوقیٖن۔ یِتھے پٲٹھۍ چھُ سنگ پُلس ییٖن گوٚو سنگیٖن۔ بیٛاکھ چھُ طریٖقہٕ، دار لاگو ناوٕتِس، دار۔ علم، علم، علمدار۔ شرم، دار لاگوس، گوٚو شرمدار۔ بیٛاکھ طریٖقہٕ چھُ، اگر ناوٕتِس ہُراوو، جمع کرو، ناوٕتِس، کُنہِ تہِ ناوٕتِس یُس پٮ۪ٹھ جمع کروس باز، اَمہِ سۭتۍ تہِ ہٮ۪کو أسۍ باوٕتۍ بنٲیِتھ۔ مثال کے طور پر، دھوکھ، باز ہُراوُس، گوٚو دھوکھ باز۔ شاہ، باز ہُراوُس، شاہباز۔ بیٛاکھ طریٖقہٕ چھُ، یُس ٲٹھِم طریٖقہٕ چھُ، سُہ گوٚو ناوٕتِس کرو گۄڈٕنیتھ ایڈ کرو گۄڈٕنیتھ، یعنی گۄڈٕ لیکھو سُہ لفظ، جمع کروس ناوُت، یعنی بد جمع ناوُت، یعنی بد جمع ناوُت، کار بدکار، صوٗرت بدصوٗرت۔ بیٛاکھ طریٖقہٕ چھُ، اگر أسۍ ناوٕتِس گۄڈٕ لیکھو نا، نُن الف نا۔ مثال کے طور پر، مرد چھُ، اگر گۄڈٕ لیکھوس نا، گوٚو نامرد۔ قٲبِل چھُ، اگر گۄڈٕ لیکھوس نا، گوٚو ناقٲبِل۔ یِم چھِ تِم طریٖقہٕ، یِمو طریٖقو أسۍ ناوٕتۍ ہٮ۪کوکھ بنٲیِتھ باوٕتۍ۔ ٹاٹھیو بچو، أزیُک لیسن کرو أسۍ أتھۍ سۭتۍ اند۔ انشاءاللہ پگاہ کرو بیٛاکھ لیسن ہٮ۪تھ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ اللہ تعالیٰ ہس کٔرمو حوالہٕ۔